السلام علیکم دوستو دوستو أسۍ ہسا ٲسۍ وٕنکیٚس خاص پٲٹھۍ ژوٗنٛٹھۍ والان یِم مہرٲج ژوٗنٛٹھۍ چھِنا یِمے ٲسۍ أسۍ وٕنکیٚس والان اَسہِ وٲلۍ 5-10 ژوٗنٛٹھۍ تُہۍ ہیٚکِو وٕچھِتھ ژوٗنٛٹھۍ وٲلۍ اَسہِ کینٛژھا لیکِن أمۍ چلٲے مےٚ یِم کیچ مےٚ رٔٹۍ بۄن کَنۍ کیچ اور پَتہٕ تھٲیِم پَتھر لیکِن کینٛہہ ژوٗنٛٹھۍ روٗدۍ أکیاہ أتی وٕچھِو سا أکیاہ چھِ أتی أڑۍ مہرٲج ژوٗنٛٹھۍ لیکِن یہِ پِلیو نہٕ یِمن کِہیٖنۍ نہٕ أکیاہ پیٚو اکھ ٹھس کٔرِتھ وٕچھان چھُو تُہۍ أمۍ لٲج یِمن لیٚتٕر أمۍ سُنٛد أمۍ لوگ لنٛگٕے ژَٹُن وٕچھِو سا أمۍ لوگ لنٛگٕے ژَٹُن اکھ اکھ چھُ ییٚکیاہ پیٚوان ؤسۍ یُت کال یہِ لنٛگ تہِ ژَٹہِ تیٖت کال پیٚن یِم سٲری ژوٗنٛٹھۍ یہِ چھُ دَپان بہٕ ژھٕنہٕ گۄڈٕ اوٚڑ لنٛگ ژٔٹِتھ پَتہٕ پھِرِ یہِ لنٛگ پانَس کُن پَتہٕ پھِرَکھ یِم اوٗرۍ ہے ژھٮ۪نان چھا تِم پیٚیہِ ؤسۍ راے چھِ تُہنٛز کیاہ راے چھِ اَتھ مُتعلِق کیاہ أمۍ کوٚر اَسہِ ٹھیٖک کِنہٕ أمۍ کوٚر غلط میانہِ حِساب کوٚر أمۍ واریاہ رُت اوٚر جان کوٚرُن لیکِن نوٚم ژوٗنٛٹھۍ اَگر تُہۍ وٕچھِو نوٚم کیاہ چھُ وٕچھِو سا اگر a few moments later وٲلۍ أمۍ ژوٗنٛٹھۍ چلا کیچ اکہِ چلا بیاکھ ہے شباش اوہو ژوٗنٛٹھۍ کیاہ چھِ چلا بیاکھ چلا بیاکھ اوہ اوہ وٕچھِو سا ژوٗنٛٹھۍ کیاہ چھُ اَتھ چھِ وَزن 2 کِلوٗ فاینلی وٲلۍ أمۍ یہِ ژوٗنٛٹھۍ لٔنٛڈ یِتھٕے پٲٹھۍ تۄہہِ کِژھ باسیٚو یہِ ٹرک تہِ ؤنۍ زیو کومیٚنٹ سیکشنس منٛز مےٚ باسے واریاہ اَصٕل تُہۍ وٕچھِو ژوٗنٛٹھۍ تہِ بَچے سٲری وٕچھِو سا ژوٗنٛٹھۍ تہِ بَچے سٲری بیٚیہِ گٔے کُلِس کَٹٲے تہِ کَٹٲے کیاہ گٔے سُے ژوٗنٛٹھۍ لنٛگ ژھٕنُکھ ژٔٹتھٕے یَتھ لنٛگَس پٮ۪ٹھ ژوٗنٛٹھۍ ٲسۍ سُے ژھٕنُکھ ژٔٹتھٕے یِمے گٔے تِم کَٹٲے وٲلۍ یِم ژوٗنٛٹھۍ چھِ ژھٕنان ژٔٹۍ ژٔٹۍ یِمن کَٹٲے والٮ۪ن چھِ وَنان اَنٛدادوٗنۍ کَٹٲے وٲلۍ تُہنٛز کیاہ چھِ اَتھ مُتعلِق راے اگر تۄہہِ ہسا یہِ مہرٲج ژوٗنٛٹھۍ ضوٚرَتھ کومیٚنٹ سیکشنس منٛز ؤنۍ زیو اور تۄہہِ تہِ یِمو یہِ مہرٲج ژوٗنٛٹھۍ سوزنہٕ سیوٚد اِنسٹاگرامَس پٮ۪ٹھ کٔرزیو فالو تۄہہِ سوزو بہٕ اکھ اکھ مہرٲج ژوٗنٛٹھۍ پیٖٹ سارنٕے گرٕ ٹینشن ہیزیو نہٕ کینٛہہ تلا کۭتیاہ ژوٗنٛٹھۍ وٲلِتھ تلا بیگ آیو کُن اوہ اوہ وٕچھِو سا وۄزٕلۍ نار ہِش وۄزٕلۍ نار ہِ اِجازت یہِ اوس نہٕ کانٛہہ وٕلاگ وٕلاگ کینٛہہ یہِ بَنایہِ مےٚ یِتھٕے پٲٹھۍ مٔنٛزی ویٖڈیو اکھ اِنشاء اللہ وٕلاگ تہِ دٔستی باقٕے دِ اِجازت اللہ حافِظ